میٛٲنۍ ہمساے باے أمِس پیٖرَس نِش۔ آز تارَس فِکرِ، تَے ژےٚ دِمے بہٕ رمضانَس سۭتۍ مِلنہٕ۔ بہٕ یہِ کہِ پیٖر صٲبَس فون کَرٕ۔ بہٕ کَرٕ گۄڈٕ لٔڑکی أکِس فون، بہٕ وٕچھِ سُہ چھا پیٖر تٔتھۍ۔ گۄڈٕ۔ ہیلو، السلام علیکُم۔ ٹھیٖک چھُوا؟ اَصٕل پٲٹھۍ چھُوا؟ اَوا لَگے ٹھیٖک، یہِ چھا پیٖر صٲب أتھۍ؟ تُہۍ لَگے مےٚ چھےٚ کٲم، بہٕ یِمَے اوٗرۍ کہِ، ہا؟ تُل۔ السلام علیکُم۔ پیٖر صٲب، سلام کَران۔ پیٖر صٲب۔ وَن سا، گوٚبریا۔ السلام علیکُم۔ وعلیکُم السلام۔ ٹھیٖک چھِو، اَصٕل پٲٹھۍ چھِو؟ اَوا، ٹھیٖک پٲٹھۍ، شُکُر خۄدایَس کُن۔ ٹھیٖک۔ شُکُر، شُکُر۔ پیٖر صٲب، مہربٲنی اَکھ کٔرۍتو۔ وَن سا، گوٚبریا۔ وَن سا، گوٚبرا۔ میٛٲنۍ زٕ ہمساے باے آیہِ نا یَوٕ تۄہہِ نِش۔ اَہَن حظ۔ مہربٲنی اَکھ کٔرۍتو، سۄ گٔژھ نہٕ رَلٕنۍ رمضانَس سۭتۍ۔ اَتھ مہ رَٹ، پَتہٕ پَیہِ رَٹ اَتھ، کَپٲرۍ آیَکھ پھیٖرِتھ؟ کَپٲرۍ ٲسٕکھ پھیران؟ اگر ژےٚ ڈایریکٹٕے اوسُے مےٚ نِش یُن، ژٕ کَتھ گاڑِ کھٔژٕکھ؟ وَن سا، ژٕ کٕمَن گاڑٮ۪ن منٛز آیَکھ؟ پیٖر صٲب دوٚپ، یہِ نا بہٕ آیَس تویراہَس منٛز۔ مگر ژےٚ تہِ چھے نیت کھۄٹھ، بوٗزتھا، ژٕ تہِ چھَکھ نہٕ سیوٚد۔ کیٛازِ حظ کینٛہہ۔ پیٖر صٲب، مےٚ کیٛاہ کوٚرُے؟ ژٕ تہِ چھَکھ واریاہَن سۭتۍ ٲسمٕژ پھیران۔ نہ حظ، کٲنٛسے سۭتۍ نہ۔ وۄنۍ کیٛاہ چھُ چون مقصد؟ میون مقصد چھُ رمضان گژھِ نہٕ رَلُن حفیظس سۭتۍ تا دورِ قیامت۔ اَتھ خٲطرٕ چھُ حدی بڑاوٕنۍ۔ تیٚلہِ چھُ یہِ سامان کَرُن استعمال، تیٚلہِ چھُ یہِ کَرُن استعمال، تیٚلہِ چھُ یہِ کَرُن استعمال، ییٚمہِ سۭتۍ أمِس زنٛگے بیٚہن۔ کینٛہہ نہ حظ پیٖر صٲب، بہٕ حظ دِمہٕ، بہٕ حظ کٕنہٕ زٔمیٖن ترٛکھ، مگر ژےٚ دِمَے۔ اچھا، روز تیٚلہِ تیار۔ بہٕ حظ چھَس تیار، مےٚ تُل تَلہٕ پَے تھوٚد۔ تُلِو حظ۔ یہِ چھے ژےٚ تٲویٖز نٔنۍ کَڑٕنۍ؟ اہن حظ۔ پھیر۔ اَن دٮ۪ماغ یُکُن۔ کیٛاہ چھُے باسان؟ پیٖر صٲب، مےٚ لٔج تھر سٲرسٕے پانَس۔ وۄنۍ کیٛاہ چھُ چون مقصد، کیٛاہ چھُ وۄنۍ؟ میون مقصد چھُ رمضان تہٕ ژوٗر گژھِ، رمضان تہٕ حفیظ گژھِ نہٕ رَلنُے۔ رمضان تہٕ حفیظ گوٚژھ نا رَلنُے؟ نہ حظ، نہ۔ پَکھ برونٛٹھ پَہَن۔ تٲویٖز کوٗتاہ بوٚڑ چھُ بَناوُن؟ نہ حظ، تٔمِس گژھِ وَن حفیظس زنٛگے بیٚہنہِ۔ زنٛگے گژھِ نا سۄ بیٚہنہِ؟ اہن حظ۔ کُنہِ کارس کیُتھ تھاوَن؟ نہ، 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 نہ۔ زنٛگے تھاوَس بیٚہنٲیِتھ۔ اَوا، پیٖر صٲب، مہربٲنی کٔرِو۔ سۄ چھِ میٛٲنۍ کٲم۔ مگر اَمہِ خٲطرٕ لَگہِ حدی زیادٕ۔ مےٚ ووٚنُے بہٕ کٕنہٕ زٔمیٖن ترٛکھ۔ نَے، تۄہے پَتہٕ ٲکھِتھ چھِو وَنان۔ نہ حظ، پیٖر صٲب، بہٕ کٕنہٕ زٔمیٖن ترٛکھ۔ چلو ٹھیٖک گوٚو۔ وۄنۍ کر ژٕ کٲم نا۔ وۄنۍ کٔرۍ زِ کٲم گوٚبریا، ژٕ أنۍ زِ رمضانُن فوٹو۔ اہن حظ۔ مگر ژور فوٹو أنۍ زِ۔ ژور حظ؟ آ، ژور فوٹو لگن۔ بہٕ حظ کرٕ کینٛہہ تہِ، مگر بہٕ اَنہٕ۔ آ، تَتھ چھُ خاص خیال تھاوُن۔ اہن حظ۔ تِم ژور فوٹو چھِ مےٚ، بیٚیہِ أنۍ زِ کاکد پٕلین شیٖٹ اکھ۔ اہن حظ۔ یہِ چھُ مےٚ تٔتھۍ پٮ۪ٹھ دیُن لیکھِتھ۔ پَتہٕ چھِ کٲم کَرٕنۍ، یُس ہُہ چھُنہ آسان وۄکھُل، یہِ چھُ تٔتھۍ تَل تھاوُن۔ ٹھیٖک حظ چھُ۔ 7 دۄہَن منٛز گوٚژھ تٔمِس دٮ۪ماغٕے ڈَلُن۔ ژےٚ توٚریا؟ حفیظس حظ؟ اہن حظ، حفیظس گوٚژھ دٮ۪ماغٕے ڈَلُن۔ ٹھیٖک حظ چھُ۔ ژےٚ توٚریا فِکرِ؟ اہن حظ۔ آ، باقٕے چھِ بیٚیہِ کَرٕنۍ کٲم، بیٚیہِ چھُ تٔمِس نظر تھاوٕنۍ، سُہ ما گژھِ اورٕ یورٕ۔ ٹھیٖک حظ چھُ۔ ژےٚ توٚریا فِکرِ؟ اہن حظ۔ آ۔ اچھا، نیر رۄبَس حوالہٕ۔ اَدٕ حظ، پیٖر صٲب، دَپ کٲم گژھِ۔ کٲم گژھِ، حدی تھٲوِزِ تیز پہن، بوٗزتھا؟ ژٕ سوٗزِ مےٚ پانَے زٔمیٖنَس خریٖدار۔ آ، لَگَس ؤنِتھ، نیر رۄبَس حوالہٕ۔ بیٚہہ خۄدایَس حوالہٕ۔ A few moments later, 2000 years. اللہ، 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 مےٚ چھُ باسان بیٛاکھ مٔریٖض چھُ پکان۔ اللہ، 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 مےٚ چھُ باسان بیٛاکھ مٔریٖض چھُ پکان۔ السلام علیکم۔ پیٖر صٲب، السلام علیکم۔ ٹھیٖک چھِوا؟ اَصٕل پٲٹھۍ؟ رمضانا، ٹھیٖک چھُکھو؟ اَوا، ٹھیٖک۔ پیٖر صٲب، تۄہہِ کَتہِ میون ناو پَے؟ مےٚ چھُ دوٗرے یِوان أچھ۔ چلو۔ 20 ؤری گٔمٕتۍ۔ بیٚیہِ چھِوا ٹھیٖکٕے، پیٖر صٲب؟ اَوا، اَوا۔ وَن رمضانا۔ پیٖر صٲب، عرض رژھا اَکھ ٲسٕم۔ وَن۔ کیٛاہ چھُے باسان؟ یہِ چھُ شور۔ وَلہٕ بہٕ کَرٕ بنٛد۔ وَلہٕ گوٚبریا، یہِ کَر بنٛد۔ وَن۔ پیٖر صٲب، بہٕ حظ چھُس زنانہِ اوٚنمُت تنٛگ حظ۔ اچھا۔ سۄ حظ رٔٹ مےٚ ہَتہِ لَٹہِ فون کران۔ اہن۔ تٔمِس حظ چھُ ناو زنانہِ۔ حفیٖظ چھُے تٔمِس ناو، حفیٖظ۔ اہن حظ، حفیٖظ، حفیٖظ چھُ تٔمِس ناو۔ حفیٖظ چھُے تٔمِس ناو۔ پیٖر صٲب، مگر مگر تۄہہِ کَتہِ چھو پَے؟ مےٚ چھَنا پَے۔ ہے۔ اَسہِ چھَنا یہِ قٲبلت۔ مہربٲنی کر پیٖر صٲب، کینٛہہ نتہٕ کینٛہہ کر۔ مےٚ چھَنا قٲبلت۔ اَتھ لگی ہدی تیز پَہن۔ ہے پیٖر صٲب، بہٕ حظ دِمہٕ سورُے، بہٕ حظ دِمہٕ سورُے، بہٕ حظ تھاوٕ بٔٹوے۔ اچھا، وۄنۍ کیٛاہ چھُ مےٚ گۄڈٕنٮ۪تھ وَن ژٕ مےٚ مقصد کیٛاہ چھُ؟ مقصد چھُ یی حظ، حفیظ۔ سۄ گٔژھ ژےٚ نِش دوٗر گژھٕنۍ۔ اہن حظ، آ۔ ہے پیٖر صٲب۔ اچھا۔ مےٚ وَن ژٕ، مےٚ وَن شاندٕ ییٚتہِ نٕے ژےٚ وَنٮ۪تھ مےٚ کَتھ تِم حظ۔ زَن چھے ژےٚ سٲرٕے پَتہ۔ سۄ سوزَن بہٕ گوا، یہِ چھِ مےٚ تام۔ مہربٲنی کَرَکھ نا پیٖر صٲب۔ آ، یہِ گوٚو مےٚ تام۔ مہربٲنی کر۔ ییٚلہِ نہٕ بہٕ سۄ گوا سوزَن، مہربٲنی۔ وۄنۍ مہ کر زیادٕ۔ دوٗر حظ، بے دِوَتھ اِنسان نہٕ۔ ژےٚ ووٚنُے نا سیوٚد مےٚ۔ مہربٲنی کر حظ۔ وَن۔ یہِ کٲم گٔژھ مےٚ نیرٕنۍ۔ یہِ نیرِ۔ اللہ برٛم، اللہ برٛم، اللہ برٛم، اللہ۔ وَن بے دِوَتھ اِنسانا۔ مہربٲنی حظ پیٖر صٲب۔ وَن۔ مےٚ یہِ ووٚن، مےٚ کٔرِو یہِ کٲم۔ یہِ کَرٕ بہٕ دۄیو اَتھو۔ اَتھ نہ اَکہِ اَتھٕ۔ پیٖر صٲب، مےٚ تہِ حظ وٕچھ یَوٕ لٔڑکی اَکھ حظ، بہٕ حظ کَرٕ ہا تٔمِس وۄنۍ چھُ چون مقصد حفیظ گوٚژھ ژےٚ نِش دوٗر گژھٕنۍ۔ اَہَن حظ، اَہَن حظ، اَہَن۔ گوا سوزَن گوا۔ مہربٲنی۔ بیٚیہِ کوٚت؟ بس، بس۔ یہِ چھُ میون۔ لاپتہ گژھٕنۍ۔ لاپتہ یہِ ژھٕنان أمۍ چھُس بہٕ تَلہٕ پَتہٕ خٲطِر کوٚرمُت، یہِ دِ نظر۔ کوٚت چھے یہِ دِ نظر۔ پَلو مہٕ کَڑ۔ یہِ دِ نظر۔ پَلو مہٕ کَڑ۔ میٛٲنِس جِگرَس وٕچھ تہٕ کوٚرُن مےٚ چھُنہٕ زانٛہہ جِسم وٕچھمُت۔ میٛٲنِس جِگرَس وٕچھ تہٕ کوٚرُن کیٛاہ؟ ژٕ رُکَن یہِ۔ ختم کوٚر مےٚ۔ ژٕ کوٚرُکھ تٔمۍ ختم ژےٚ نِش، ژٕ تہِ بڑاو ہدی، سۄ کرن بہٕ ختم۔ نہ حظ، بہٕ دِمہٕ، بہٕ چھُس، بہٕ کرٕ، مےٚ دانٛد ٲٹھ چھِ گرِ، بہٕ دِمہٕ۔ اَمہِ برونٛٹھ کُن پَکھ ژٕ، مسلہٕ کیٛاہ چھُے بیٚیہِ؟ مسلہٕ چھُ، مےٚ گوٚژھ وۄنۍ زوٗنہِ سۭتۍ گژھُن خانٛدر، ہُہ گوٚژھ مےٚ مٔشراوٕنۍ۔ زوٗنہِ سۭتۍ گژھِ ہا خانٛدر؟ اہن حظ۔ گژھُن گوٚژھ یا؟ اہن حظ۔ نیر، نیر، چون خانٛدر گوٚو۔ بوٗزتھا؟ اہن حظ۔ چون خانٛدر گوٚو۔ اَمہِ خٲطرٕ چھُ مےٚ سامان کرُن استعمال۔ نہ حظ، کٔرۍتو سامان استعمال۔ مگر اَتھ گٔژھ نا ہدی آسٕنۍ تیز پہن۔ ہدی دوٚپ نا مےٚ، دانٛد ژور چھِ مےٚ گرِ، ژۄشوَے تۄہے۔ زٕ چھِ زٔمیٖن وایان، زٕ چھِ آسان گرے۔ تِمے چھِ زٕ خراب، تَتھ منٛز چھِ یا خراب کِنہٕ خراب۔ دۄن چھِ یا زنٛگ بِہِتھ؟ دۄن چھِ زنٛگ بِہِتھ، زٕ چھِ وایان۔ ٹھیٖک؟ زٕ چھِ وایان زٔمیٖن۔ ژٕ چھُکھ اَپُز وَنان؟ نہ حظ، زٕ چھِ مےٚ ٹھیٖک، دۄن چھِ زنٛگ بِہِتھ۔ دۄن چھا زنٛگ بِہِتھ؟ اہن حظ، تِمن چھِ پتھراو کیُتھ آمژٕ کنہِ۔ آ، 2016 منٛز آیہِ کھا کنہِ؟ اہن حظ، 2016۔ لال چوکس منٛز آیہِ کھا؟ لال چوکس منٛز آیہِ، آ۔ لال چوکس منٛز۔ وَن، کرا بہٕ سامان استعمال؟ کر حظ، کر حظ، کر حظ، مےٚ ترٛاو حظ أمۍ، مےٚ نہ حظ چھِ راتس نیٚنٛدرِ رژھ تہِ یِوان۔ ژےٚ گوٚژھُے بొمبرِ خٲطرٕ نیٚنٛدر یِنۍ۔ مہربٲنی۔ شۄنٛگ۔ شۄنٛگ۔ کُکنتھ حظ؟ برٛونٛہہ بۄن کُن۔ برٛونٛہہ بۄن کُن۔ برٛونٛہہ بۄن کُن۔ برٛونٛہہ بۄن کُن۔ کیٛاہ لگہِ؟ اَن کَن۔ پیٖر صٲب، بیٚیہِ وٕچھتو، مےٚ چھا تٲویٖز کٔرمٕتۍ تٔمۍ۔ ژور تٲویٖز چھی ژےٚ۔ ژےٚ چھیا پَے؟ نہ حظ۔ ژےٚ چھی ژور تٲویٖز۔ مےٚ چھَنہٕ پَے کینٛہہ۔ اَکھ چھُے ژےٚ، سُہ چھُے ژےٚ فریاد نِس زٔمیٖنَس منٛز۔ توٚریا فِکرِ؟ اَہَن حظ۔ آ۔ بیٛاکھ چھُے ژےٚ، سُہ چھُے ژےٚ ٹنٛگہٕ۔ ٹھیٖک۔ بیٛاکھ چھُے زوٕنۍ۔ گٔے ترٛےٚ۔ بیٛاکھ چھُے ترٛیٚیہِ زار۔ گٔے ژور۔ ستوٕے ڈار اوسُے تٔمۍ کوٗشِش کٔرمٕژ تَتٮ۪ن تہِ تھاونَس، مگر تٔمِس اوسُے نہٕ تٲویٖزٕے۔ اَسہِ حظ چھِ مےٚ پونٛسہٕ دَران چَندَس، مےٚ چھَنہٕ اَکھ رۄپَے تہِ چَندَس دَران۔ ژےٚ کَتہِ دَری چَندَس؟ ژےٚ تٔمۍ وُڑومُت چھُکھ أنٛدری، ژےٚ تٔمۍ ژوٗر چھُے کوٚرمُت۔ مہربٲنی کٔرۍتو پیٖر صٲب، مےٚ ترٛٲیتو یَلہٕ۔ ژٕ گژھکھ نہٕ یَلہٕ۔ نہ حظ، تۄہہِ نِش ہے آے۔ پَکھ برونٛٹھ۔ 3 foot 6 inch millimetre is equal to 3.4۔ پَکھ برونٛٹھ۔ گردن گٔے 4.6 ملی میٹر۔ درمہِ اشاریہ پریڈکشن۔ وَس برونٛہہ۔ پھیرو کتھ۔ کم مُشُک چھُنہٕ یہِ بوٚرمُت یٔڈ۔ مُشکہِ ترٛٹھ چھُ یِوان، پھکھ چھُ یِوان۔ یہِ حظ چھُ پٔرفیوٗم۔ پٔرفیوٗم چھُے نہٕ، 14 ؤری چھِ وٲتۍ ژےٚ سرٛان کرنہٕ سۭتۍ۔ 14 ؤری۔ ٹھیٖک ہا؟ اہن حظ، پوٚز تے چھُ۔ 8.6.3۔ پیارے کُن۔ اَے، یورٕ چھُے کمر چھُے ٹھیٖک، کمر چھُے ٹھیٖک۔ بیٚہہ پتھر۔ وۄنۍ کر ژٕ کٲم۔ اہن حظ۔ وَل ژٕ برونٛٹھ پہن۔ آوُس حظ۔ ییٚمہِ سۭتۍ یی ژےٚ دٮ۪ماغ برابر۔ برابر۔ یَتھ چھُ وَنان سٔفِستانُک گٮ۪و۔ کٔرۍ تھوڑا رِیَکشَن۔ کٔرٕن، کٔرٕن، کٔرٕن۔ کٔریا رِیَکشَن؟ کٔرٕن، کٔرٕن، کٔرٕن۔ کرنا؟ کران حظ۔ کلس تہِ لارِ یِہوے چکر ہیوٗ حظ، پیٖر صٲب، مےٚ چھُنہٕ تران سمجھی۔ سرٛانٕے ما چھُو کران؟ لارِ نا چھُو کران؟ پیٖر صٲب، مےٚ تہِ اوس اِنسانا، سرٛانٕے ما چھُو کران؟ کلس لارِ یِہوے چکر ہیوٗ۔ لارٮ۪و یا؟ اہن حظ۔ وۄنۍ کر ژٕ کٲم نا، وٕچھ سامان کوٗتاہ کوٚرُے مےٚ استعمال۔ اہن حظ۔ ژےٚ چھے پَیی کۭتیٛاہ مٔریٖض چھِ مےٚ نِش ٹھیٖک اہن حظ۔ گژھان۔ ژےٚ چھے پَیی کۭتیٛاہن اولادن اولاد دِتۍ مےٚ۔ اہن حظ۔ یہِ چھے ژےٚ پَیی۔ پَے حظ، بوٗزُم۔ گۄڈٕنٮ۪تھ چھُ خۄداے دِوان۔ اہن حظ۔ ژےٚ توٚریا فِکرِ؟ یہِ چھُ پَتہٕ بہانہٕ گژھان۔ بہانہٕ۔ چھُنہ گژھان بہانہٕ؟ اَتٮ۪ن کَرَکھ ژٕ کٲم، ژٕ کَرَکھ کٲم، یِم ژےٚ مےٚ تٲویٖز ژور دِمَے نا لیکھِتھ، اَن گۄڈٕنٮ۪تھ کاغذ ورق۔ اَن ژٕ ہُہ کاغذ ورق۔ وَتھ تھوٚد، یہِ چھُ مےٚ پیٹہِ پٮ۪ٹھ تھوٚومُت۔ وَتھ۔ چھُیا کاکُد اَتھ منٛز؟ اہن حظ، پٮ۪ن چھُیا، کاکد چھُیا؟ اہن حظ۔ کَتہِ چھُے پٮ۪ن کاکد؟ پٮ۪نٕے نَے چھُے۔ تُل۔ آ۔ پَکھ برٛونٛٹھ۔ یَتھ چھِ کٲم کَرٕنۍ۔ یہِ چھُ تٔمِس کَنَس تَل تھاوُن، ییٚمہِ ساتہٕ سُہ شۄنٛگہِ۔ ییٚمہِ ساتہٕ سُہ شۄنٛگہِ۔ ژےٚ توٚریا فِکرِ؟ اہن حظ۔ اَمہِ سۭتۍ واتہِ سۄ بانہل۔ کوٚت واتہِ؟ بانہل۔ بانہل۔ یَتھ چھِ کٲم کَرٕنۍ، یہِ چھُ تٔمِس تھاوُن لَرِ۔ ٹھیٖک۔ کَتٮ۪ن؟ کَتٮ۪ن؟ ییٚتٮ۪ن کِڈنی آسان۔ بہٕ کِتھ کٲٹھۍ ہٮ۪کہٕ اِنگلِش چھا پَے کِڈنی کیٛاہ چھِ وَنان؟ بہٕ کِتھ کٲٹھۍ ہٮ۪کہٕ؟ مےٚ چھَنا تٔمِس سۭتۍ لڑٲے۔ تٔمِس چھُ یَتھ تھاوٕنۍ، سۄ واتہِ اُدھمپور۔ کوٚت واتہِ؟ اُدھمپور۔ آ۔ یَتھ کھسہِ سا ڈایریکٹٕے جہازَس۔ یَتھ أکِس؟ آ، اَتھ کھسہِ سا ڈایریکٹٕے جہازَس تہٕ ژٕ گژھکھ آزاد۔ ٹھیٖک۔ یَتھ چھُے ژےٚ تٔمِس تھاوُن کَتٮ۪س؟ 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 شاندَس تَل۔ شاندَس تَل۔ گٔے ترٛےٚ۔ آ۔ آ، یا ترٛےٚ۔ اہن حظ۔ یہِ اَکھ چھُ گُپن طبیلَس تَل تھاوُن۔ ٹھیٖک، ییٚمہِ سۭتۍ کیٛاہ گژھِ؟ ییٚمہِ سۭتۍ مۄکلیو۔ سۄ گٔے ییٚمہِ دُنیا آزاد۔ گٔے؟ آ، ژےٚ میلی پَنٕنۍ زوٗن، بَس۔ سامان کوٚر مےٚ سورُے استعمال۔ اہن حظ۔ کوٚر ما ژےٚ تہِ استعمال؟ اہن حظ، کوٚرُتھ۔ دِتہٕ وۄنۍ اَتہِ کینٛہہ مےٚ دوٚپُے نا دان ژور چھِ مےٚ۔ تَتھ منٛز چھُے نا دۄن زنٛگ پھُٹمُت۔ زٕ دِمَے نا ژےٚ، اَصٕل زٕ گٔے۔ دَپَکھ ییٚمِس کِتھ پٲٹھۍ چھُ پَے؟ نہ حظ، ژےٚ چھے مےٚ چھِنہ جِن پٔرِستان آسان تَپٲری أنٛدۍ أنٛدۍ نژان۔ أنٛدۍ أنٛدۍ حظ، أنٛدۍ أنٛدۍ۔ ژےٚ توٚریا فِکرِ؟ اہن حظ۔ وٕنکٮ۪ن تہِ چھُ مےٚ جِن باتھ روٗمَس منٛز موٚتُر کران۔ وۄنۍ دِ ژٕ مےٚ تیُتھ کینٛہہ، مےٚ گژھِ گژھُن زوٗنہِ سۭتۍ رٮ۪تَس منٛزٕے خانٛدر۔ زوٗنہِ سۭتۍ گوٚژھ یا رٮ۪تَس منٛز خانٛدر گژھُن؟ اہن حظ، مےٚ گوٚژھ گژھُن رٮ۪تَس منٛزٕے خانٛدر زوٗنہِ سۭتۍ۔ وۄنۍ کرا بہٕ پوٗنٛپوٗ چپٹی استعمال؟ ژٕ کر حظ یہِ ژےٚ۔ یَتھ کیٛاہ چھِ وَنان؟ پوٗنٛپوٗ چپٹی۔ آ، گوٚبُر۔ بیٛاکھ وَن، بیٚیہِ وَن۔ پوٗنٛپوٗ چپٹی۔ پَکھ برٛونٛٹھ۔ گۄڈٕنٮ۪تھ چھُتھ نہٕ ژےٚ سرٛانٕے کوٚرمُت۔ 46 ؤری چھِ ژےٚ وٲتمٕتۍ۔ یِتھَے پٲٹھۍ۔ 3.4 بٹہ 9۔ چھُ پوینٹن ہٕنٛز فرق چھے ژےٚ یتھ۔ دپ گژھِ، دپ گژھِ۔ گژھِ، گژھِ۔ وۄنۍ چھِ مےٚ ڈایریکٹٕے بڑان۔ یپٲرۍ گوٚو لیٹ ژےٚ۔ کیٛاہ کرو؟ لیٹ گوٚو اَتھ۔ سیلٕے مۄکلیمٕژ أمِس، وَنیٛاو مےٚ سیلہٕ۔ بہٕ اَنَے یَتھ سیل، بہٕ اَنَے یَتھ صُبحن سیل ترٛٲیِتھ۔ مےٚ نَے پَنٕنۍ گوٚبرۍ ہُنٛد، ژٕ کَتہِ اَنَکھ مےٚ تہِ ژےٚ نَے کٲمٕے۔ رَٹ، وٕچھ، کیٛاہ چھُے باسان؟ نہ حظ، یَتھ ہے چھُ زوٗنہِ ہُنٛد ناو لیکھِتھ اورَے۔ چھُنا لیکھِتھ؟ وۄنۍ گژھِ کٲم گژھٕنۍ، وۄنۍ گژھِ کٲم گژھٕنۍ۔ کٲم گژھِ گوٚبرِ۔ مہربٲنی۔ تَتھ زٮ۪و کَڑ نٮ۪بر لَگیو۔ ژےٚ مےٚ زٮ۪وٕنۍ آیَتھ ژٔٹِتھ پیٖر صٲب۔ یَتھ چھُنا شرط؟ اَتھ کیٛاہ شرط چھُ؟ ژےٚ گژھی نا حفیظس سۭتۍ دوٗرٮ۪ر گژھُن؟ اہن حظ، دوٗرٮ۪ر، خطرناک دوٗرٮ۪ر۔ فنا کر ژٕ یہِ۔ ژور تٲویٖز دِتی نا ژےٚ مےٚ؟ آ۔ ترٛٮ۪ن منٛز وٲژ یہِ اُدھمپور۔ اَتے کھوٚت ڈایریکٹ۔ جہازس۔ گوا۔ گوا، گوا۔ آ۔ سۄ یی نہٕ تورٕ واپس۔ سۄ کَتہِ یی واپس؟ سۄ یی مثالے مۄکلے۔ نہ مۄکلے۔ تُہۍ جِنو نی۔ چلو۔ نی نا جِنو۔ نِیَکھ، نِیَکھ۔ آ، وۄنۍ گژھی ژےٚ حفیظس۔ بوٚڑ چیٖز چھُ یقیٖن، سُہ گوٚو مےٚ تۄہہِ پٮ۪ٹھ۔ آ۔ زوٗنہِ سۭتۍ گژھی ژےٚ وۄنۍ مُلاقات۔ مُلاقات۔ زوٗن چھے ژےٚ خۄش گژھان۔ اہن حظ، سۄ چھِ مےٚ ژٕ چھُکھ تٔمۍ سٕنٛدۍ خواب وٕچھان۔ خواب تہِ حظ۔ چھُکھا وٕچھان 12:30 ٹُو 9 بجے ٹُو 5 بجے ٹُو 6 بجے؟ وٕچھان، برابر۔ وٕچھان چھُکھا؟ وٕچھان۔ 3 بجے 2 مِنٹ چھُ یا ژےٚ لَو ژھٮ۪نان تٔمِس سۭتۍ خوابَس منٛز؟ اَکہِ لَٹہِ ژھیٚنیٛاو، پَتہٕ گوٚو بیٚیہِ۔ آ، پَتہٕ آو نا پاوَر۔ آوا پاوَر پَتہٕ؟ آوا۔ پَتہٕ گوٚو ییٚتھَسٕے لَو۔ 3 بجے تہٕ 4 مِنٹ۔ ییٚمہِ ساتہٕ أسۍ گَرِ اِنوٲٹَر گژھان ڈاوُن، تَمہِ ساتہٕ کیٛازِ مےٚ یِوان زوٗن خوابَس منٛز؟ تَتھ چھُنہ مۄکلان سُہ ہُہ۔ کیٛاہ چھِ تَتھ وَنان؟ تَتھ کیٛاہ وَنان؟ تیزاب۔ تیزاب۔ سُے چھُ مۄکلان تَتھ۔ ٹھیٖک، ٹھیٖک۔ تیزاب چھُ ترٛاوُن، سُہ چھُ واریاہ ترٛاوُن تَتھ۔ لَو روزی ژےٚ خوابَس منٛز برقرار۔ وۄنۍ ووٚنُے ژےٚ مےٚ، ژےٚ دِتی مےٚ گوٚبُر تٲویٖز ژور۔ اہن حظ۔ سۄ وٲژ گوا۔ آ۔ مگر ترٛٮ۪ن منٛز وٲژ اُدھمپور۔ ترٛٮ۪ن منٛز وٲژ اُدھمپور، ژوٗرمِس کھٲلٕتھ ژےٚ سۄ فلایٹ۔ فلایٹ ڈایریکٹ۔ اَصٕل کوٚر۔ پَتہٕ گژھِ سُہ کرٛیش۔ جہازٕ گژھِ کرٛیش، سُہ وٕچھن ژٕ آز خوابس منٛز۔ جہازٕ گژھِ کرٛیش۔ مےٚ چھا صُبحن یُن بیٚیہِ ژےٚ نِش؟ اَوا، مگر جہازٕ وٕچھزٮ۪ن کرٛیش چھا گژھان۔ نہ، مےٚ چھُے ژےٚ صُبحن خواب کرٛیش وَنُن۔ کیٛاہ گوٚو کرٛیش؟ کرٛیش گوٚو ووٚتھ۔ کرٛیش گوٚو ختمٕے۔ آ، ختمٕے۔ وَتھ گوٚبُر تہٕ نیر۔ تُل سا بیٚہہ۔ أتی أنۍزِ وۄنۍ دان زٕ، تِم أنۍزِ نہٕ تِم زنٛگ پھٕٹِتھ۔ زنٛگ پھٕٹِتھ اَنَے نہٕ بہٕ پانَے، اَصٕل دان۔ اَصٕل دان۔ تِم چھِ وایان، تِمَے وایان۔ آ۔ تِمو وٲے۔ سُہ کمرٕ ہول أنۍزٮ۪ن نہٕ۔ سُہ کمرٕ چھُ یی کران۔ سُہ نہٕ، سُہ نہٕ۔ نیر۔ یِم لاگا؟ لاگ۔ کِنہٕ ژےٚ لگہِ نہٕ ییٚتے؟ نہ، نہ، مےٚ کَتہِ لگہِ؟ مُشُک یِوان۔ اگر لگہِ نی؟ نہ، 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 یِمو سۭتۍ پورٮ۪ن۔ مےٚ باسان نٮ۪صٕف ۂدی وَسی نَکھٕ ییٚتنٕے۔ نہ، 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 نہ۔ تیٚلہِ کیٛاہ چھُکھ رَٹان داندٕے یوت؟ داندٕے یوت۔ بیٚیہِ نَکھٕ۔ رونٛکہٕ دار اورٕ۔ نیر۔ پیٖر صٲب، مےٚ گوٚژھ وۄنۍ کٲم گژھٕنۍ، مےٚ چھُنہٕ مَنٕے وَنان نیرُن۔ تیٚلہِ چھُ کَتھ؟ نیرا پیٖر صٲب؟ نیر رۄبَس حوالہٕ۔ بیٚہہ۔ نیر۔ اَے، گٔڑی پھٕٹرایے۔ بیٚیہِ تہِ وۄتھِ اِنسان۔ السلام علیکم گایز، ٹھیٖک پٲٹھۍ چھِوا؟ اَصٕل پٲٹھۍ؟ مَتہٕ ٲسۍ تہٕ اَسہِ کیٛاہ کٔرِو، مگر سبسکرایب کٔرۍزیو۔ بیٚیہِ کٔرۍزیو فالو۔ شیر تہِ کٔرۍزیو، لایک تہِ کٔرۍزیو۔ بیٚیہِ دَبٲیزیو بیل آیکن۔ پیٖر صٲب، اَسہِ کَرِ نا سبسکرایب؟ کَرن نا۔ کُس کُس کَرِ؟ نَتہٕ بہٕ یِمَن زنٛگَے بیٚہناو اگر نہٕ یِم کَرن۔ ضروٗری۔ ضروٗری۔ یِتھ پٲٹھۍ مےٚ گوا واتناوو، واتناوَکھ بہٕ دہرادوٗن۔ ٹھیٖک چھُ، بِلکُل، تیٚلہِ کٔرۍزیو سبسکرایب۔ سبسکرایب۔ سبسکرایب کٔرۍزیو، أمِس چھُ چلان قہر۔ یہِ چھُ پیٖر صٲب خطرناک۔ کَرے بہٕ ییٚمہِ سۭتۍ خَش۔ اللہ، اللہ، اللہ۔ تُل سا۔